آسہِ ہا مدیٖنس منٛز، زن کرِ ہا کانٛہہ آلو، آلو کرنہِ گژھِ ہا نہٕ سلمان فارسی یس بغٲر کانٛہہ۔ یِہوٚے اوس یِوان دروازس پٮ۪ٹھ رسولِ خۄدایس، یِہوٚے اوس تاجدارِ کائناتس علیہ السلامس آلو آسان کران۔ اوے کرٕ بہٕ گُزٲرِش پننٮ۪ن جوانن، پننٮ۪ن بُزرگن، انسانس چھُ عزت تہٕ احترام دیٖنس منٛز، انسانس چھُ وقار أتھۍ اسلامس منٛز۔ واللہ، یُس پانٛژن وقتن رٲچھ کرِ، یُس دیٖنِ اسلامٕکۍ احکامات پالہِ، یُس خۄدایس تہٕ نبی صٲبُن اطاعت گُزار بنہِ نا، سُے انسان چھُ ییٚتہِ تہِ کامیاب، وتہِ تہِ کامیاب تہٕ تتہِ تہِ کامیاب۔ ییٚلہِ وۄنۍ پیاران لاگہِ انسان، سُہ ٲسۍتن پتہٕ یمنس منٛز اویسٕے بنان۔ تُہۍ چھِو حض ییٚتۍ؟ سُہ ٲسۍتن پتہٕ یمنس منٛز اویسِ قرنی رحمت اللہ تعالیٰ علیہ۔ أمِس سۭتۍ تہِ چھُ یارانہٕ یُتھ گژھان۔ مدیٖنس منٛزٕے چھُ میون نبی ونان، آے عمر، اگر پرٛزناوُن چھُے، تٔمِس آسہِ